السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، اکھ زبردست حٲران کُن واقعہ، یعنی فیاض سکارپیو، یُس زن اکھ سیلیبرٹی چھِ کشمیٖرُک، أمِس گوٚو اکھ ایکسیڈنٹ، یعنی أمۍ سٕنٛز گاڑِ سۭتۍ سپدیو اکھ حٲدثہٕ۔ یتھ ایکسیڈنٹس منٛز کیٛاہ چھُ گوٚمُت، تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ تہِ سکریٖن پٮ۪ٹھ۔ فیاض صٲب کِتھ پٲٹھۍ کرن اتھ منٛز لڑٲے۔ ویڈیو کلپ ہاونہٕ برونٛہہ چھُ تۄہہِ یِہوٚے گُزٲرِش، بٲے سٕنٛز چینل اگر تۄہہِ سبسکرایب وٕنہِ آسیو کرنَے تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیٛازِکہِ اتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ تُہۍ وٕچھِو دوستو گۄڈٕنیتھ یہِ ویڈیو کلپے۔ یہِ حظ چھُ فیاض سکارپیو۔ اے فیاض صٲب، اے کیٛاہ دٔلیٖل؟ فیاض صٲب، کیٛاہ دٔلیٖل؟ فیاض سکارپیو چھُ آمُت چمکیومُت زبردست۔ اے فیاض صٲب، اے کیٛاہ دٔلیٖل؟ توتہِ شُکُر خۄدایَس کُن، فیاض سکارپیو بچیو اتھ منٛز۔ لُکھ کیٛاہ کرن نتہٕ؟ آہا، روزِ اَتی۔ اے فیاض صٲب، اے سہلٕے چھُ فیاض صٲب۔ أمِس ما چھِ پتہ أمۍ کٔمِس سۭتۍ کوٚر یہِ؟ اَوَے اَدٕ کیٛاہ؟ گۄڈٕ ترٛاو مےٚ DSP۔ DSP کَر فیاض صٲبَس۔ پتہ پوٚز ووٚن مےٚ، مےٚ چھُنہ پَے۔ یہِ کیٛاہ لوکل نفر چھا یار؟ او، ژٕ درٛاکھ نا وٕنہِ، وۄنۍ زنٛگا کَتٮ۪تھ چھےٚ یار؟ گۄڈٕ یہِ ٹرٛیفِک پُلیٖس چھُنہ۔ پتہ پوٚز۔ اے فیاض صٲب، سہلٕے چھُ۔ أمِس چھُ DSP لیٖکھِتھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یعنی فیاض سکارپیو کِتھ پٲٹھۍ اوس أمِس نفرس سۭتۍ کران لڑٲے۔ شُکُر چھُ خۄدایس کُن کہِ فیاض سکارپیو چھُ اتھ ایکسیڈنٹس منٛز بچومُت۔ یعنی تۄہہِ وٕچھِو یہِ ویڈیو کلپ، اتہِ چھِ اَسہِ صاف گژھان ظٲہِر فیاض سکارپیو چھُ واریاہ پبلسٹی۔ اتہِ تہِ ٲسۍ أمِس لُکھ ونان، أنۍ أنۍ اَسہِ سۭتۍ تُل فوٹو فیاض سکارپیو یتھ پٲٹھۍ۔ اتہِ چھِ اَسہِ پاے لگان کہِ فیاض سکارپیو چھُ اکھ سیلیبرٹی کشمیٖرس منٛز۔ یہِ اوس أمِس نفرس کھوژناوان تہِ، بہٕ نیناوَتھ ژٕ DSP یس ہٮ۪تھ، بہٕ کرناوے ژےٚ یِتھ پٲٹھۍ۔ تۄہہِ وٕچھِو دوستو، بیٚیہِ ؤنۍزیو بٲیِس کومنٹ سیکشنس منٛز ضروٗر کہِ فیاض سکارپیو یُس چھُ، أمۍ سٕنٛدۍ ویڈیو چھُوا تُہۍ پسنٛد کران کِنہٕ نہ۔ بیٚیہِ اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنہِ آسیو تھٲومٕژ، یہِ کٔرۍزیو آز سبسکرایب، بوے تہِ گژھِ خۄش۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔